اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، آزُک یُس اَسہِ سبق پَرُن چھُ، یہِ چھُ تصویر دیکھ کر جملہ بنانے کی مشق۔ یعنی کہِ گوٚبرو، اَسہِ چھِ یَتھ منٛز شکلہٕ بنٲیِتھ، تہٕ اَسہِ چھُ حضرت وٕچھُن، پرٛٮ۪تھ کُنہِ شکلہِ پٮ۪ٹھ نظر ترٛاوٕنۍ۔ اَتھ چھُ حضرت ہٲیِتھ، بچہِ تہِ ہٲیِتھ، کِتاب ہٲیِتھ، باقٕے چیٖز ہٲیِتھ۔ اَسہِ چھُ اَمی شکلہِ مُطابقٕے اَتھ جملہٕ بناوُن۔ تہٕ یہِ چھُ گوٚبرو دوٚیمہِ جمٲژ خٲطرٕ، تہٕ تھٲیِو تُہۍ توجہ، بہٕ پَرٕ، تُہۍ تھٲیِو توجہ۔ گوٚبرو، وٕچھِو، یَتَتھ چھُ لۄکُٹ اَکھ بَچہٕ اَکھ بَنٲیِتھ، أمِس چھِ وَنان أسۍ ایک بچہ، ایک بچہ۔ یورٕ کَنۍ چھِ بٔچی اَکھ بَنٲیِتھ، لۄکٕٹ کوٗر، یَتھ وَنان چھِ أسۍ، أمِس وَنو ایک بچی۔ ایک بچہ، ایک بچی۔ یِتھَے کٔنۍ چھِ اَسہِ بَنٲیِتھ اَکھ بوٚڑ اِنسان اَکھ، أمِس وَنو ایک آدمی۔ گوٚو، بٔڑِس اِنسانَس چھِ وَنان آدمی۔ یَتھ چھِ گوٚبرو بَنٲیِتھ کِتاب، اَتھ کیٛاہ وَنو؟ ایک کتاب، ایک کتاب۔ تُہۍ تھٲیِو خیال پوٗرٕ اوکُن۔ یَتَتھ چھُ بَنٲیِتھ اَکھ کُل اَکھ، اَتھ وَنو یہ درخت ہے، یہ درخت ہے۔ یہِ تہِ چھُ بَنٲیِتھ حضرت گوٚبرو دٲن، یَتھ وَنو یہ انار ہے، یہ انار ہے۔ ییٚتہِ چھِ اَمب بَنٲیِتھ، اَتھ کیٛاہ وَنو؟ یہ آم ہے۔ ییٚتہِ کیٛاہ چھُ بَنٲیِتھ گوٚبرو؟ ٹنٛگ، یُس تُہۍ کھٮ۪وان چھِو، یَتھ وَنو یہ ناشپاتی ہے، یہ ناشپاتی ہے۔ گوٚبرو، وٕچھِو، وارٕ تھٲیِو، بیٚیہِ تھٲیِو تُہۍ اوکُن خیال، بہٕ پَرٕ بیٚیہِ اَکہِ پھِرِ۔ یُس گوٚبرو یہِ بَچہٕ بَنٲیِتھ چھُ، أمِس کیٛاہ وَنو أسۍ؟ ایک بچہ۔ یُس یَتھ یہِ نِچ کورِ ہن اَکھ بَنٲیِتھ، أمِس کیٛاہ وَنان چھِ؟ ایک بچی، ایک آدمی، ایک کتاب، یہ درخت ہے، یہ انار ہے، یہ آم ہے، یہ ناشپاتی ہے۔ گوٚبرو، یِتھ کٔنۍ یُس اَسہِ یہِ آز یہِ پوٚر اَسہِ یَتھ یہِ سبق، یعنی کہِ اَسہِ چھُ اورَے شکلہٕ ہٲیِتھ، اَسہِ چھُ اورٕ جملہٕ تہِ ہٲیِتھ، تہٕ اَسہِ چھُ پہچان کَرٕنۍ بَچہٕ سُنٛد، نفرٕ سُنٛد، مٮ۪وُک، بیٚیہِ کُلیُک، اَتھ منٛز چھِ یِمَے چیٖز بَنٲیِتھ۔ اَسہِ گژھِ یہِ پہچان گژھُن، یِتھ کٔنۍ بَنیو یِمَن لۄکٕٹۍ لۄکٕٹۍ جملہٕ۔ بیٚیہِ پَرٕ بہٕ اَکہِ پھِرِ، ایک بچہ، ایک بچی، ایک آدمی، ایک آدمی، ایک کتاب، یہ درخت ہے، یہ انار ہے، یہ آم ہے، یہ ناشپاتی ہے۔ گوٚبرو، یہِ تھٲیِو تُہۍ ذہنَس منٛز، اَتھ کِتابہِ سٔنِو تُہۍ، یاد کٔرِو، تہٕ اِنشاءاللہ صُبحَس پَکو أسۍ برٛونٛہہ کُن، پَتہٕ پَرو أسۍ بیٚیہِ یوکُن باقٕے سبقہٕ ہن۔ تَتھ تہِ چھِ اَسہِ شکلہٕ دِتھ، سُہ پَرو أسۍ صُبحَس۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔